موت چھی سۭتۍ کوٚت مالہِ ژٔلۍ زِ ہے، موت چھی سۭتۍ کوٚت مالہِ ژٔلۍ زِ ہے۔ دوٚپنس کھیلہِ منٛز کڑیو ژٲرِتھ اکھا، موتٕنۍ شربت چٮ۪نہٕ روٚس نہٕ بٔلۍ زِ ہے۔ دوٚپنس موتٕنۍ شربت چٮ۪نہٕ روٚس نہٕ بٔلۍ زِ ہے۔ سُلہِ کُن گٔیکھ زیٖنِتھ کتھا، سُلہِ کُن گٔیکھ زیٖنِتھ کتھا۔ دوستو، ییٚلہِ تُہۍ یہِ واقعہ بوٗزِو دۄن کشمیٖر کٮ۪ن لڑکن سۭتۍ کیٛاہ گوٚو، تۄہہِ اندر گژھِ تھر تھر پٲدٕ اور تُہۍ سوٗنٛچِو یہِ کہِ اکھ نوجوان چھُ آز زِندٕ، اکھ موج چھِ اکھ زِندٕ، بوے چھُ آز زِندٕ۔ کیٛاہ پتہ أمِس موتس پٮ۪ٹھ کہِ یہِ کَمہِ ساتہٕ کرِ سون روح قبض، کہِ مگر اَمیُک غور و فکر چھَنہٕ اَسہِ کِہیٖنۍ تہِ دُنیاہَس منٛز تھٲومٕژ۔ مگر یہِ چھِ اَسہِ پتہ کہِ أسۍ کَمہِ خٲطرٕ آیہِ دُنیاہَس منٛز، کہِ أسۍ کیٛاہ چھِ دُنیاہَس منٛز کران۔ مگر توے چھِ وَنان، موتہٕ برونٛٹھ پَزِ اَسہِ موتٕچ تیٲری ضروٗری کَرٕنۍ۔ اَکہِ لَٹہِ پَزِ اَسہِ سونٛچُن کہِ أسۍ کیٛازِ آیہِ دُنیاہَس منٛز۔ ییٚلہِ تُہۍ یہِ رپورٹ بوٗزِو، یہِ رپورٹ کِتھ پٲٹھۍ چھِ برونٛٹھ کُن یِوان، مےٚ باسان، اللہ کی قسم، تُہنٛدیو چشمو کِنۍ گژھِ نہٕ اوٚشَس ٹوٹل تہٕ کنٹرول کِہیٖنۍ۔ معصوٗم نوجوان زٕ، اُمید ٲس أہنٛدٮ۪ن گرِکٮ۪ن یِمن پٮ۪ٹھ، مگر گوٚو کیٛاہ یِمن سۭتۍ؟ رپورٹ کرٕ بہٕ سورُے کینٛہہ واتناونٕچ کوٗشِش۔ أسۍ کرو یہِ ویڈیو سٹارٹ۔ یہِ ویڈیو سٹارٹ کرنہٕ برونٛٹھ چھُ اکھ لۄکٕٹ رِکویسٹ یِوان میانہِ طرفہٕ کرنہٕ کہِ اگر تُہۍ یتھ چینل پٮ۪ٹھ نٔوۍ چھِو آمٕتۍ، گۄڈٕنِچ لٹہِ چھِو آمٕتۍ، چینل کٔرۍزیو ضروٗری سبسکرایب، تِکیازِ میون ویڈیو چھُ ہر أکِس تام واتان۔ شاید چھِ بدقسمتی کہِ پتہٕ چھِ میٲنۍ چینل گژھان مٔشتٕے سبسکرایب کرٕنۍ۔ اس لیے چھُ آز یِوان رِکویسٹ کرنہٕ کہِ چینل کٔرۍزیو ضروٗری سبسکرایب، پننِس بٲیِس تہِ کٔرۍزیو سپورٹ، تہٕ بیٚیہِ کرٕ بہٕ تہِ کوٗشِش یہِ کہِ تۄہہِ تام واتناو بہٕ ہر کانٛہہ حقیٖقت ہٕنٛز اپڈیٹ یُس زن کُنہِ تہِ چینلہِ پٮ۪ٹھ آسہِ ایویلیبل، سُہ کرٕ بہٕ تۄہہِ تام واتناونٕچ ہمیشہِ کوٗشِش بڑٕ اصل پٲٹھۍ رپورٹ سان۔ چلو کرون أسۍ أزیُک واقعہ سٹارٹ۔ وننہٕ چھُ یِوان، یہِ بوے چھُ بانڈی پوٗرس اندر آبس منٛز ڈُبیومُت، مگر أمۍ سُنٛد تصدیٖق چھِ اَمہِ پتہٕ گٔمٕژ کٲم، أمۍ سُنٛد پہچان چھُ کوٚرمُت حٲجنس اندر، مگر أمۍ سٕنٛز ڈیڈ باڈی چھِ رِٹریو کٔرمٕژ، یعنی کہِ کھٲجمٕژ نالے سِنٛدس اندر۔ اللہ تعالیٰ گژھِ رحم کرُن۔ وننہٕ چھُ یِوان، أمِس بٲے سُنٛد ناو اوس دانش۔ مےٚ چھُنہٕ تران سمجھ کٔمۍ سٕنٛز نظر لٔج سٲنِس کشمیٖرس۔ سانٮ۪ن نوجوانن ہٕنٛدۍ موت چھُ وٕنکیٚنس گژھان کہِ اتھو منٛز چھِ یِم اولاد حظ غٲب حظ گژھان سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدۍ۔ اللہ تعالیٰ حظ کٔرِو یِہوٚے دُعا کہِ رحم کر یتھ سٲنِس کشمیٖرس پٮ۪ٹھ۔ اُمید چھِ یِمے اولاد، فیوٗچر چھُ یِہوٚے سون۔ مگر پننِس پانس چھِ رٲچھ کرٕنۍ پنٕنۍ ذمہٕ دٲری، ہر أکِس رِکویسٹ بہٕ کران۔ مگر ییٚلہِ حظ تُہۍ دوٚیِم واقعہ بوٗزِو، مےٚ حظ باسان تُہنٛدٮ۪ن اوٚشن منٛز گژھِ نہٕ کنٹرول ٹوٹل تہِ کِہیٖنۍ۔ خوٗبصوٗرت نوجوان حظ۔ چلو بوزو یہِ دوٚیِم واقعہ کیٛاہ چھِ، دوٚیِم رپورٹ کیٛاہ چھِ برونٛہہ کُن آمُت۔ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، کوٗشِش کٔرۍزیو کہِ مسلہٕ گوٚمُت کیٛاہ چھُ تہٕ بہٕ کیٛاہ چھُس وَنان۔ دوستو، یُس تُہۍ یہِ خوٗبصوٗرت لڑکہٕ سکریٖنَس پٮ۪ٹھ وٕچھان چھِو، أمِس بٲے سُنٛد کِتھ پٲٹھۍ سپدیو موت؟ اَتھ پتہٕ کِنۍ کیٛاہ وجوٗہات اوس؟ تَوَے اوسُس وَنان، پنٛنِس پانَس پٮ۪ٹھ مہٕ ٲسِو گُمنٛڈ کران کینٛہہ۔ أسۍ چھِ میٚژِ ہِنٛدی بَنیمٕتۍ، میٚژِ اندر چھُ گژھُن۔ دوستو، وَننہٕ چھِ یِوان، یہِ بوے NH وے چکلو بارہمولہ، اَتہِ چھِ گژھان کٲم، بایکہِ تہٕ ڈمپرس درمیان، یہِ چھُ اوسمُت 18-19 وُہُر لڑکہٕ، ڈمپرس تہٕ بایکہِ درمیان ٹکر گوٚمُت۔ مگر بایکہِ پٮ۪ٹھ کُس اوس؟ أکہِ یِہوٚے سون بوے اذان علی صوفی۔ مگر أمۍ چھُ اَتھن وفات کوٚرمُت حظ۔ أمۍ سُنٛد حظ چھُ أتی سپدان وننہٕ یِوان موت حظ۔ أمِس چھُ دُنیا رخصت کوٚرمُت۔ اللہ تعالیٰ دِیِن أہنٛدٮ۪ن گرِکٮ۪ن صبر حظ۔ دُعا کٔرِو۔ بیٚیہِ گژھِ اللہ تعالیٰ یِمن دۄنوٕنی لٔڑکن حظ دعایہِ مغفرت کرُن۔ یُس مےٚ اوٚتام گۄڈٕنیُک حٲدثہٕ ووٚن تہٕ دوٚیِم تہِ، تہٕ اللہ تعالیٰ گژھِ دۄنوٕنی جنت الفردوس حظ کرُن۔ دُعا کٔرۍزیو ہر اکھ۔ تکبر مہ کٔرِو پنٕنٮ۪ن پانن پٮ۪ٹھ۔ نہ جانے آز چھُس بہٕ زِندٕ، تۄہہِ برونٛہہ کُن ویڈیو بناوان، کیٛاہ پتہ پگاہ آسہٕ نہ آسہٕ۔ اسی لیے سچٲیی تھٲیِو پننہِ زیوِ پٮ۪ٹھ۔ اللہ کی قسم حظ، کیٛاہ پتہ اللہ تعالیٰ دِیا دوٚیِم شاہ کھال نہ دِیا۔ وُنہِ مےٚ یتھ پانس پٮ۪ٹھ غروٗر، گُمنڈ، تکبر، کمہِ چیٖزُک؟ یہِ جسم چھُ اَکہِ دۄہ حوالہٕ کرُن میٚژِ، مگر اِنسانس اندر گژھِ آسٕنۍ پزی، سچٲیی۔ یہِ روح گژھِ پگاہ گوٲہی دِنۍ، مےٚ کیٛاہ کوٚر دُنیاہس منٛز۔ مطلب، پننِس پانس پٮ۪ٹھ دِ اَکہِ لٹہِ نظر، ژےٚ کیٛاہ کوٚرُتھ دُنیاہس منٛز۔ ؤلِو اللہ تعالیٰ سٕنٛدِس دربارس منٛز کٔرِو توبہٕ، رۄبس دٔپِو، اَسہِ یِم گۄناہ گٔے، اَسہِ کر تِم سٲری معاف۔ یہِ چھُ غفور رحیٖم، سُہ چھُ کران معاف۔ ستھو ماجو کھۄتہٕ زیادٕ محبت کَرَن وول اللہ تعالیٰ۔ ٹھیٖک چھُنہٕ حظ؟ یہِ ویٖڈیو کَرُن ییٚتی اینڈ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ چینل چھُو نہٕ سبسکرایب کوٚرمُت، سبسکرایب کٔرِو ضروٗری چینل، تاکہِ یَتھ چینل پٮ۪ٹھ یِیو تۄہہِ جموں کشمیٖرَس رِلیٹڈ ہر کانٛہہ اَپڈیٹس۔ السلام علیکم۔